اصلی میادس نقلی رستೈ کاجو تو پستೈ کتہِ وینم اکھ پھٹ کبابس ریڈیل بوزک پانژھ سوزک اور حالس اصلی میادس نقلی رستை کاجو تو پستை کتہِ وینم اکھ پھٹ کبابس ریڈیل بوزک پانژھ سوزک اور حالس ڈاکٹر صٲبن کوٚرنم بِشتै کباب رستै کتہِ وینم مزٕ وٕچھ پانے روٹن کۄکرن ششتٕر دکرن ناو مٲترٲو اصلی میادس نقلی رستै کاجو تہٕ پستै کتہِ وینم اکھ پھٹ کبابس ریڈیل بوزک پانژھ سوزک اور حالس